بچین درس دیوان خواتینن درس دیوان نکاح کرن پتہ کیا چھ تہ ذمہ داری اور یمنی آیاتن اندر ہندی شراس اندر چھ ون یوان گوبر مالن کیا ذمہ داری کوری مالن کیا ذمہ داری بوزن والن کیا ذمہ داری بوزن آون والن کیا ذمہ داری اوی چھ یم آئی مخصوص کرمت یم نکاح خاطر حضرت رسول کریم صلی اللہ علیہ وسلم گئی ز دلیل تریم دلیل گئی یلی کان ضروری اعلان اوس آسان فرماون رسول کریمس صلی اللہ علیہ وسلم کا خاص اعلان امہ سات اس پرن یہی خطبہ بیئی یمے آیات اوی چھ محدثینو کورمت ناو خطبہ حاجہ یہ چھ ہم اعلان آسان اکس وپر بچی آسان اکس وپر بچس زندگی پرن ملناون شریعت کل حدود اندر اکس وپر بچی آسان اکس غیر مارو بچس نکاح کھڑی کرن گوی شاسن اہم اعلان اوی کریم آیات خطبہ مقرر شریعتن یم خطبہ نکاح خاطر چنانچہ گۄڈنیُک آیہ کریم چھُ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ اللہ تعالیٰ چھُ مخاطب کائنات کین تمام انسانن کُن چاہے تم مسلمان چھِ غیر مسلم چھِ یہود نصارہ چھِ سکھ چھِ بے دین چھِ دیندار چھِ مگر رب چھُ رب العالمین رب چھُنہٕ رب المسلمینٕے یوت کینٛہہ اور پیغمبر تہِ سوزُن رحمتن للعالمین صلی اللہ علیہ وسلم رحمتن للمسلمینٕے یوت نہٕ کینٛہہ اوے چھُ اللہ تعالیٰ گۄڈنِکِس آیس اندر فرماوان یا ایھا الناس اے کائنات کیو لوکو امہِ کِس شرحس اندر چھُس بہٕ اکثر خطبہ نکاحس اندر یہِ رٮ۪وایت ونان زِ حضرت ابراہیم علیٰ نبیٖن علیہ الصلاۃ والسلام قرآنِ مجیٖدس اندر چھُ 30 جاین أمۍ سُنٛد تذکرہ آمُت اور 23 صفت چھِ حضرت ابراہیم علیٰ نبیٖن علیہ الصلاۃ والسلام سٕنٛدۍ رب العالمیٖنن کوٹ کٔرمٕتۍ تِمن اندر چھُ یہِ اوس مُوحِد یہِ اوس یکرو یہِ اوس سخاوت کرن وول یِم صفت تہِ چھِ تِمن 30 صفتن اندر أمۍ سُنٛد دستار خان اوس 24 گٲنٛٹن یلہٕ آسان أمۍ سُنٛد آو بُڑٕ اکھ اکہِ دۄہ دوٚپنس ہے ابراہیم علیہ السلام مےٚ چھِ بۄچھِ لٔجمٕژ مےٚ کھیٚو تہٕ کینٛژا ییٚتٮ۪ن ابراہیم علیہ السلامن دوٚپُس دستر خان ترٲیِتھ بسم اللہ کر تہٕ کھےٚ مگر یہِ بُڑ اوس مجوٗسی گوٚو آتش پرس یہِ اوس نہٕ خۄدا مانن وول یہِ اوس نارس بندگی کرن وول یہِ لوٚگ ابراہیم علیہ السلامس وننہِ وما بسم اللہ تِکیٛازِ گوٚو بسم اللہ ابراہیم علیہ السلامن دوٚپُس بسم اللہ گوٚو ییٚمۍ رۄب العالمیٖنن یہِ کایِنات بنوو ژٕ تہِ بنونیکھ بہٕ تہِ بنووُس زندگی دِوان رِزق سوزان برکت کران شفا دِوان یٲری کران مدد کران سُے گوٚو رۄب العالمیٖن مگر بُڑٕ لوٚگ وننہِ ابراہیم علیہ السلامس ہے ابراہیم بہٕ نے چھُسن چون یہِ خۄدا مانن کینٛہہ ابراہیم علیہ السلامن دوٚپُس وۄتھ تھوٚد تیٚلہِ نہٕ ژےٚ میٲنِس دسترخانس پٮ۪ٹھ غذا ییٚلہِ نہٕ ژےٚ آز تام سمجھ چھُے آمُت کایناتُک پٲدٕ کرن وول خٲلق مالک رِزق رسان مُشکِل کُشا حاجت روا فریاد رس کُس ابراہیم علیہ السلامس کھٔژ ژکھ مگر بُڑ درٛاو بُڑ تہِ اوس تیوٗتاہ تیز دوٚپنس فاقے مرٕ مگر چون خۄدا تہِ مانن نہٕ کینٛہہ درٛاو فاقہٕ ہوٚت ہنا گٔیہِ جبریٖل امیٖن علیہ السلام آو ابراہیم علیہ السلامس نِش دوٚپنس ہے ابراہیم رۄب العالمیٖن چھُے ونان أمِس بُڑِس گٔے 70 ؤری وٲنٛس زانٛہہ چھُن نہٕ میون ناو ہیوٚتمُت مگر فاقہٕ تہِ دیُت أمِس نہٕ زانٛہہ آز آیاو یہِ اکہِ لٹہِ چٲنِس دستار خانس پٮ۪ٹھ ژےٚ تہِ نہٕ پنُن پیغمبرن تہِ رِزق دِنہٕ وول حضرتی ان اللہ یبسط رزق لمن یشاء و یقدر بے شک رب العالمین یوت رزق سوزن وول سُے امیُک انداز مقرر کرن وول پیغمبر تہِ نہٕ رزق بٲگراون وول کینٛہہ دوٚپنس ہے ابراہیم آز آیاو یہِ اکہِ لٹہِ مگر ژےٚ کوٚڑُتھ یہِ فاقے ابراہیم علیہ السلامس ییٚلہِ عرشہِ مجیٖد پٮ۪ٹھ ہنا رۄب العالمیٖنن ڈانٛٹ کوٚر شُجاع صٲبٕے بکواس کران نٮ۪برٕ کَنۍ بہرحال ابراہیم علیہ السلامن ییٚلہِ أمِس ییٚلہِ عرشہِ مجیٖد پٮ۪ٹھ آواز آیہِ جبریٖل امیٖن آو یہِ دوریو أمِس مہمانس پتہٕ ژھانڈنہِ ہے یہِ کوٚت گوٚمُت یہِ دوٗریومُت بیٚیِس بٔستی منٛز ووتمُت دوٚپُن فاقے مرٕ مگر ابراہیم علیہ السلام سُنٛد خۄدا مانن نہٕ کینٛہہ أمِس وقتُک پیغمبر ژھانڈنہِ نیران لوٚبُن دوٚپنس ہے مہمان وَلسا ہے دوٚپنس ابراہیم کیاہ دٔلیٖل دوٚپنس یِتھ پٲٹھۍ ژےٚ خۄش چھُے تِتھ پٲٹھۍ کھے یِتھ پٲٹھۍ ژےٚ عادت چھُے ژٕ کھے
مگر میٲنِس دسترخانس پٮ۪ٹھ کینٛہہ أندِس ابراہیم بایاس کھیٚنہِ تمہِ ساتہٕ دوٚپ تٔمۍ کُس تام مانُن وۄنۍ چھِ أمۍ دپان کھے یہِ کیاہ دٔلیٖل دوٚپنس یُس ژےٚ مےٚ وَنیاوٕے مانُن تٔمی دوٚپُم یہِ کیازِ کوٚڑُتھ فاقے أمسٕے چھِ وَنان رۄب چھُ رۄب العالمیٖن یہِ چھُنہٕ رۄب المسلمیٖنٕے یوت کینٛہہ یہِ چھُنہٕ رۄب المسلمیٖنٕے یوت کینٛہہ اور سون سردار سون مذہبدار سون رہنما سون وتاوُک کُس سنا ییٚلہِ الیکشن بامبرایوٕ جِنابہِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم سُے رہنما سُے پیشوا سُے سون مذہبدار از کبریا سُے رحمتُک باران مدیٖنس یہِ تہِ سوٗز رۄب العالمیٖنن رحمتن للعالمیٖن رحمتن للمسلمیٖنٕے یوت نہٕ کینٛہہ ابوٗ جہلن بنٲو اکہِ دۄہ سٲزِش مکٕکۍ سٲری فالوَر أنِن دوٚپنکھ آز کرٕ بہٕ فٲصلہٕ شور دی ثٲبِت کٔرِتھ یہِ چھُ ابزِس پٮ۪ٹھ نعوذ باللہ یعنی محمد رسول اللہ دوٚپیس کِتھ پٲٹھۍ دِکھ فٲصلہٕ کٔرِتھ کعبہٕ کِس آنٛگنَس اَندر ووت دروازس کٔرٕن کٔرِس تھپھ بیٚیہِ طرفہٕ کوٚرُن دعا لُکن دوٚپُن تُہۍ کٔرِو آمیٖن دعا کوٚرُن اللہم اِن کان ہذا ھو الحق اے عرشہِ مجیٖد کیٛاہ آگ اگر یہِ پٔزِس پٮ۪ٹھ چھُ یعنی محمد رسول اللہ صلی اللہ علیہ وسلم مگر أسۍ چھِنہٕ یہِ مانان فمتر علینا حجارتن من السما تیٚلہِ ترٛاو شوٹن آسمان پٮ۪ٹھ کَنہِ نٲزِل أمِس ٲس پَتہ کَنہِ وَسن نہٕ کینٛہہ لُکن دَپہٕ بہٕ ہے اگر یہِ پٔزِس پٮ۪ٹھ آسہِ ہے تیٚلہِ وَسہِ ہے نا کَنہِ مگر رۄبن ووٚن أتھۍ آیَس اَندر جواب دوٚپُن کِتھ حظ کَرٕ یِمن عذاب یا رسول اللہ وَ انت فیہم یِمن اَندرے ٲسۍ تُہۍ تشریٖف فرما یعنی ییٖتِس کالَس تُہۍ چھِو یِمن اَندر یِمن تہِ وٲتِن تُہنٛدِ رحمتن للعالمیٖنِیتُک فیض اوے فرماوَن رۄب العالمیٖن گۄڈنِکِس آیَس اَندر یا ایُہ الناس تقوا ربکم الذی خلقکم من نفس واحدہ اے کایِنات کیو لوٗکو کوٗجتو تٔمِس رۄب العالمیٖنَس ییٚمۍ تۄہہِ پٲدٕ کٔرِو أکِس بنٛدَس نِش أکِس نفسَس نِش سُہ گوٚو حضرت آدم علیٰ نبی علیہ الصلوۃ والسلام وَ خلق من زوجہا آدم بناونہٕ پَتہٕ زون مُنٲسِب رۄب العالمیٖنَن أمِس آدمَس مردَس دُنہیٖکِس گۄڈنِکِس اِنسانَس گۄڈنِکِس پیغمبرَس أمۍ سٕنٛز زِندگی پُرسکوٗن بناونہٕ خٲطرٕ گژھِ أمِس آسُن جورٕ اَوَے چھِ وَنان گَرٕ واجِنۍ گٔے شریٖکہِ حیات نیٚچِس چھُنہٕ کانٛہہ وَنان شریٖکہِ حیات بٲیِس چھُنہٕ کانٛہہ وَنان شریٖکہِ حیات دوستَس چھُنہٕ کانٛہہ وَنان شریٖکہِ حیات قُرآنَن ووٚن شریٖکہِ حیات کَس جورَس پَنٕنِس وَ خلق مِنہا زوجہا آدم بناونہٕ پَتہٕ زول مُنٲسِب اللہ تعالیٰ ہَن أمِس مردَس گژھِ کایِناتَس اَندَر آسٕنۍ شریٖکہِ حیات اور یہِ آیہِ لَڑکایہِ نِش پٲدٕ کَرنہٕ اَمیُک شرح کوٚر محمد عربیٖیَن صلی اللہ علیہ وسلمَن قرآنِ مجیٖدُک گۄڈنیُک مُفسِر قرآنِ مجیٖدُک گۄڈنیُک مُعلِم کُس محمد رسول اللہ صلی اللہ علیہ وسلم قرآنَن ووٚن خۄفتَن پٔرِو کُنہِ جایہِ چھُنہٕ لیٚکھِتھ ژور رقٲژ پٔرِو فرض قرآنَن ووٚن شام پٔرِو کُنہِ جایہِ چھُنہٕ لیٚکھِتھ ترٛےٚ رقٲژ پٔرِو فرض قرآنَن ووٚن زکات دِیِو کُنہِ جایہِ چھُنہٕ لیٚکھِتھ ڈاے پٔرسَنٛٹ دِیِو وُہَن پیٹٮ۪ن پیٖٹ دِیِو قرآنَن ووٚن نِکاح کٔرِو مگر خانٛدارَس کیٛاہ ذِمہٕ دٲری پنٛنہِ گَرٕ واجنہِ ہِنٛدۍ جٲیِز حقوٗق حظ بے حیثیت أمۍ سٕنٛز حظ گُنجٲیشہِ مُطابِق اَدا کَرٕنۍ یہِ ہیٚچھنٲے رسوٗلِ کٔریٖمَس اور یی ہیٚچھنٲیِن گَرٕ واجنہِ پنٛنٮ۪ن خانٛدارَن ہٕنٛز جٲیِز فرما بردٲری کَرنٕچ کیٛاہ چھُو تۄہہِ تٲقیٖد کَران محمد رسول اللہ صلی اللہ علیہ وسلم اَوَے چھُس بہٕ عرض کَران اَتھ آیَس کوٚر شرح ابوٗ داوٗد کِس حدیٖثَس اَندَر رسوٗلِ رحمتَن صلی اللہ علیہ وسلم قرآن چھِ تھیورِکَل کِتاب ہٮ۪کو نہٕ عملہِ اَندَر أنِتھ ییٖتِس کالَس نہٕ وٕچھو یِمَن آیاتَن کِتھ پٲٹھۍ کٔر عمل رسوٗلِ کٔریٖمَن صلی اللہ علیہ وسلمَن یعنی تِم چھِ قرآنَس شرح تِم چھِ قرآنَس شرح قرآنِ مجیٖدُک گۄڈنیُک مُفسِر مُعلِم مُدَرِس سَمجاوَن وول محمد رسول اللہ تِم چھِ قرآنَس شرح قرآن للناوان تِمَن مگر قرآنَن للنوو محمد رسول اللہ اِنسٲنیتَس وَنُن اگر نجات چھُو لَبُن سُہ چھُو دامان رَٹُن حضرتِ رسول کٔریٖم سُنٛد یعنی
قرآن للنا واتمن حسن تقديرش كتابا رحمتا للعالمين انبياء سوري چه تاريخ نبوت کس نبس اچه تمام پیغمبران ایمان انن مگر تاريخن من محتابا رحمتا للعالمين تاريخن من محتابا رحمتا للعالمين مگر شریعت چمانن تتوی یہ بیان فرمو رسول رحمتا صلی اللہ علیہ وسلم ات آیس کیا شر قروخ شرع ابو داود سندر استوس بن سائی خیرا امت کے مردو ماجن بینین نشن کورین گروائن سویت کرزیو رد سلوک کھلکہ ہنمین زلین ایچو پودا آمز کرن لرکائنش لرکائن فطرتن ہو جاسن اگر یہ سود کرنش کوشش کریو یا سا پھٹی تکیا گو امیب سانی بچی شو آسن ویکن ون بو میں جو یمو دایو بکو چو چھو پن زندگی ہن بچپن گزورمت یت آخرن کس گام سندر جوانی ہن کی وری گزورمت یت آخرن کس گام سندر ون چھو دور پہر گسن یوت یمن گسن بین گرن اندر تا چھو گام بدل تا چھو مال بدل تا چھو پور بدل تا چھو ہمسائی بدل تا چھو باغ بدل تا چھو اور بدل تا چھو کچن بدل تا چھو ماحول بدل تا چھو یون گسن بدل لازم چھو یمن میانین دون بکوچن ما گشت تی غلطی کن سات انہز وکالت کربز رسول کریم صلی اللہ علیہ وسلم کائنات چن کورن ہز کربز انکن ون بہ یمنی ہز وکالت کربز پیغمبر برحقن لازم چھو یتس کالس یمن سمجھ یی یمن کمن ہمسائن سیت کیا تعلقات کمن رشتہ دارن سیت کیا تعلقات یم کمی طریقہ کرن کھون چون پسند یہن مزاج کیو طریقہ سندر یم کیا کرن وطنس بہنس اندر ممکن چھو موج آسک نہ سوت بوئے بیک نہ تج مول گس نہ بار بار بیئی گس نہ دور سوت کی لازمی نتیج چھو خبر یتس کالس یم تہ ایڈجسٹ گچھن یتس کالس یہن مینجمنٹ یم سنگن یہد کچنک یمن انڈرسٹینڈ یہ حالات گچھن یمن ہسا گس و تہ غلطی یہز وکیل بنس یہد وکیل بنس محمد رسول اللہ تہند ہسا چھو تہ ارشاد استوس بن سائی خیرا امت کے مردو ماجن بینین لشن کورین گروائن سویت کر جو رد سلو اگر سا کنی قسمش گلتی گچک ہے کیا گچت یہ چھو گسن ایسے بشر سوری اگر ایمن کنی قسم ادبس اندر کمزوری آش وطنس بینس اندر کمزوری آش رننس پیونس اندر کمزوری آش احترام کرنس اندر کمزوری آش سا گلتی چھو تای صدار لو خاک بسیو نی دبن سا گلتی تھی جو تیتای پوٹ ایم کرن گلت کرن گلت نعوذ باللہ گلتی ایسا صدار جو مگر ادب سال پیار محبت سال شفقت سال وور کرت بدرد ورت لیک ثورت بی مسل کرت غلطی ہسا ہکی غلطی ہسا ہکی مگر تہ ہسا چھو نوان تہو فرماون محمد رسول اللہ بن سائی خیرا امت کیو مردو ماجن بینین نوشن کورین گرواجن سیت کرزیو رت سلوک خاص کر ون بہ یمس پنس کرہن ماز کھنٹس بی سوز بیس بچس شیش تہندس مالس ات مے ہوک نمن بچین اعلیٰ تعلیم امہ وجہ دت مے ہچ نیم بڑن منصبن امہ وجہ وات لائت مے یہ ذمہ داری رب العالمین ترمز اس اگر یم بہ بڑ بڑ افسر بناوا بڑ ملازم بناوا ممکن چھ اسلامس بائی اسلامس ما یہ احتم سے آج کن جائے ہے یہ چھو قرآن حدیث آسن باون یہ چھو واز آسن پرن یہ چھو پھلے چیز آسن کرن ام سوز کور کیا جی بڑیس منصبس ام کیا جی بڑی ڈگری کرمز یہ کیا جی گاری نیبر روزمز میں ہے چھو نہیں من امی لحاظ نہ تو ہیکا دیت اللہ تعالیٰ نوس تہندیو داو سوچ دتمت یہ طاقت یہ منصب اس دتمت زی بتی ہیکا یمن تم ڈگری دت تمن اعلیٰ جائن پہ واتن بس رودم ملحوظ نظر یتھ تقدیر گو پوز تقدیر گو پتہ گڑ گئی پن کوشش مگر ملحوظ نظر رودم یس منصبس اندر بچوس مے ذمہ داری رب العالمین ترمز پتہ اگر تات میانی بچی ہند طرف کن طریقہ کھا کمزوری گئی میان ذات کو سہل یہ گھس نامی رسول کریم صلی اللہ علیہ استوس بن سائی خیرا امت کے مردو ماجن بینین نوشن کورین گرواجن سیت کرزیو رت سلوک یہ ہسا چھو لڑکان نش پودہ آمز کرنے لڑکان چھ فطرتن حج آسن اور قرآن کرن بیان
تسالون به والارحام اللہ تعالیٰ فرماون بہ پرژھو ات متعلق نمازی یوت چھ دین روزہ یوت چھ دین حج زکات یوت چھ دین یم چھ دینک بنیاد یم چھ دینک بنیادی شرائط مگر رشتہ داری تہ چھ دین خاندار سن تابع داری تہ چھ دین گھر واجنہ ذمہ داری پورہ کرن تہ چھ دین رشتک حقوق ادا کرن تہ چھ دین رب فرماون تسالون به بہ پرژھو ات متعلق والارحام بیٚیہِ پرژھو رِشتَس مُتعلِق بیٚیہِ پرژھو رِشتَس مُتعلِق رِشتہٕ دٲری سۭتۍ کیٛاہ کوٚروٕ رِشتہٕ دٲری ہِنٛدۍ حقوٗق کٔرِوا ادا بدقٕسمتی چھِ سٲنِس معاشرَس اَندَر ییٚتہِ چھِنہٕ یِم سَمجاونہٕ یِوان زِ ییٚتہِ نٮ۪مازِ مُتعلِق سوال آسہِ روزَن مُتعلِق آسہِ جہادَس مُتعلِق آسہِ حجُ زکاتَس مُتعلِق آسہِ تَتی یہِ تہِ وَننہٕ ماسہِ دِژتھا زا نظر بیٚنہِ دِژتھا زا نظر پوٚپ زانے نا زا ماتامالَن چھُکا گوٚمُت مےٚ چھُنہٕ سَمٕج یِوان مولوی صٲب کَتہِ اَنَن یہِ فتوا دَپَن ہے کورِ مول موسا کٔرِن کِہیٖنۍ کوٗر چھِ نَکھٕ والٕنۍ ماسَن پِرٛژھوس نا ماتامالَن پِرٛژھوس نا پۄپھَن پِرٛژھوس نا ماستٕرٮ۪ن بیٚنٮ۪ن پِرٛژھوس نا مامتٕرٮ۪ن بیٚنٮ۪ن پِرٛژھوس نا پۄپھتٕرٮ۪ن بیٚنٮ۪ن پِرٛژھوس نا پِترٮ۪ن پِرٛژھوس نا ہمساے کَرہوکھا دوٗر ہمسایَس مُتعلِق فرمو رسوٗلِ رحمتَن پیغام ہٮ۪تھ نیرن تِم میٲنۍ عزیٖز نوجوان یِمن کینٛہہ مولوی چھِ غلط فہمی اَندَر مُبتلا کَران بازے چھُ نادانو یوٚتانۍ فتوا دیُتمُت ہے کورِ مٲلۍ سٕنٛدۍ گَرِ کیٛاہ چھُ کھیوٚن حرام بِلکُل چھَنہٕ کانٛہہ دٔلیٖل بہٕ چھُس کھۄر ٹھِکرٲیِتھ وَنان فرمو حضرتِ رسوٗلِ کٔریٖمن صلی اللہ علیہ وسلمن ترٛیہِ لَٹہِ قسم ہٲیِتھ فرمووُکھ قسم چھُم تَسُنٛد یِہنٛدِس دستہِ قۄدرَتَس اَندَر مےٚ اوٚن زُو لَبہِ نہٕ جنت قسم چھُم تَسُنٛد لَبہِ نہٕ جنت قسم چھُم تَسُنٛد لَبہِ نہٕ جنت صاحب صٲبو کوٚر عرض یہِ کُس حظ بدقٕسمت یا رسول اللہ فرمویکھ ییٚمہِ یِہنٛدِ روبہٕ دابہٕ سۭتۍ أمۍ سُنٛد ہمساے آسہِ عالٮ۪ن ژامُت یِہنٛدِ روبہٕ دابہٕ سۭتۍ أمۍ سُنٛد ہمساے آسہِ عالٮ۪ن ژامُت اِبنِ عمر وَتہِ پَکان اَکہِ دۄہ کلیٖراچھَس سۭتۍ حقوٗق المعاملاتَس اَندَر علامہ عبدالروٗف جنڈا نگری رحمۃ اللہ علیہ اوٚنمُت واقعہ شاید بَیہِ کہِ شعب المان کیٛاہ حوالہٕ عبداللہ اِبنِ عمر پَکان وَتہِ کلیٖرچھَس سۭتۍ وَتہِ سَمکھیوس محمد رسول اللہ کیٛاہ زمانہ یِمن گرٕ اَژنہٕ وِزِ سَمن سید المرسلیٖن یِمن گرِ نیرنہٕ وِزِ سَمکھن محمد عربی یِمن نٮ۪مازِ منٛز مُلاقات دِوان محمد رسول اللہ فرمٲیِس گوٚبریا کیٛاہ دٔلیٖل کلہیٖرا دوٚپُن آز حظ پیوٚو کلیٖر کھٮ۪نَس مٲل فرمٲیِس جان گوٚو رَسہٕ پاوا کٔرزیٚس زیادَے مگر ہمسایَن تہِ سوٗزِ ہمسایَن تہِ سوٗزِ ہمساین سٕے حقوٗق کَرِ بیان رسوٗلِ کٔریٖمن یہِ کُس نادان چھُ وَنان ہمساے مہٕ کھیٚیِو کُنہِ جایہِ تسالوٗن بِہی وَلرحام اِن اللہ کانہٕ علیکُم رقیٖبا رۄب فرماوَن بہٕ پِرٛژھو اَتھ مُتعلِق اور رِشتَس اَندَر گوٚو مٲلِس ماجہِ ہُنٛد رِشتہٕ مٲلِس ماجہِ ہُنٛد رِشتہٕ یِمو دۄیو منٛز تہِ گوٚو گۄڈٕ ماجہِ ہُنٛد رِشتہٕ مےٚ چھُ واریاہَن جایَن یہِ واقعہ پوٚرمُت ییٚتٮ۪ن تہِ وَنہٕ کانٛہہ عزیٖز ما آسہِ ییٚمِس بوزنَے آسہِ یا کانٛہہ میون مہمان ما آسہِ کیٛاہ جیرانا چھِ اَکھ جاے مکہ المکرمہ پٮ۪ٹھٕ 500-700 کِلوٗ میٖٹر دوٗر ہُنین روڈَس پٮ۪ٹھ طایف تہِ چھِ اَپٲرۍ گژھان ییٚلہِ غزوَے ہُنینہٕ پٮ۪ٹھ واپَس آو سید المرسلیٖن صلی اللہ علیہ وسلم فاتح بٔنِتھ تَتٮ۪ن چھُ آز تہِ قبرِستان تِمن شوہداہن ہُنٛد مسجِد چھُ مارکیٹ چھُ اَتٮ۪ن ٹھہرے ژۄدہن دۄہن ٹھہرے اَمہِ پَتہٕ اَکہِ دۄہ چھِ بِہِتھ صحابن اَندَر شاید آسہِ ہے سردی ہُنٛد موسِم ژادر تُجُکھ تھوٚد اَتھ کوٚرُکھ تاہ یِہوٚے ترٛووُکھ پٔتھرِس پٮ۪ٹھ وٕچھو اَمہِ لۄکٹہِ حدیٖثَس منٛز کۭتیاہَن مسلَن نیرِ جواب صحاب صٲب بونٛٹھٕ کَنہِ ژادر تُجُکھ تھوٚد اَتھ کوٚرُکھ تاہ یہِ ترٛووُکھ پٔتھرِس پٮ۪ٹھ صحابو کوٚر عرض ژادر کیٛازِ ترٛووُ پَتھر یا رسول اللہ کیٛازِ غٲب زانن وول حضرتِ رۄبُل فرمٲیِکھ میانے یارو ہُمِس ماجہِ کُن پیٚیَم نظر یۄس اورٕ پَکان لوٗر ڈٔکھراوان اَمی وَتہِ کِنۍ آز چھُ سُہ سِکِس وے بہٕ چھُس واریاہہِ لَٹہِ گوٚمُت یِہُس جنؤری یَس اَندَر تہِ اوسُس تۄہہِ تہِ ییٚژھنو اللہ تعالیٰ بار بار بوزَن والٮ۪ن تہِ ییٚژھِن بار بار سانٮ۪ن یِمَن عزیٖزَن تہِ ییٚژھِن بار بار واریاہہِ لَٹہِ چھُس گوٚمُت وۄنۍ چھَم پھٹنَس آمٕژ بیٚیہِ کَر گژھٕ اَمہِ پَتہٕ فرمٲیِکھ ہُمِس ماجہِ کُن پیٚیَم نظر بہٕ ییٚلہِ توٚتُس گوس فرؤریَس اَندَر یِہوٚے واقعہ پیوٚم یاد نظرا دِژٕم تَتھ سڑکہِ دوٗر تانۍ مےٚ دوٚپ اَپٲری آسہِ ہے سۄ بُڑٕ موج پَکھان ییٚلہِ محمد عربی یَس نظر پیٚیہِ ژادر تھٲوٕن ترٛٲیِتھ یہِ اوس نزدیٖک فرمٲیِس اَما جان تانۍ بیٚہنا یَتھ میٛانہِ ژادرِ پٮ۪ٹھ
یہ کس عزی موجہ یمس رسول کریمن پنی صادر تر وترت س صادر یت عرش مجید کی آگن یا ایہل مزمل کرت تعریف کر یہ صادر یمس ماج تر وترت یہ کس عزی موجہ گس امت چاسن صحابہ قرار یہ کس موجہ یا رسول اللہ فرمایک تو زانیون نہ اکثر و نہز کہین فرمایک امت چھم بچپن سندر دون ترن دون دود دتمت ترن دون دود دین واینی ماج کرن یہ احترام محمد رسول اللہ مگر یس موج دون ورین خونی جگر دیون یس موج دون ورین پنن خونی جگر دیون دود کس رنگا سندر یلی خاندر گسن گرواجن چھ لڑکس ونن آسی الگ بیون کالنی اندر باسن بیون بیون فلون جائی بیون چھس بسی سوی آسی نی بیون باسی نی بڑ مولیس ماجی اور خدمت کرن خاطر بیٹا چکر سا پانسی خاندارس گوڑ خدمت مگر اگر چیندس مولیس ماج عدب تی احترام کرک چونس مولیس ماج تیما کر بی جائی بی کا عدب تی احترام تسالون بیہی والرحام ان اللہ کان علیکم رقیبا اگر چی اسلام منع چھن کرن بین بیہنس مگر ماجی ہنس شفقت گسن اللہ تمجھ گسن مولیس مامتا گسن اللہ تمجھ گسن کیا جی قرآن فرماون تسالون بیہی والرحام ان اللہ کان علیکم کم رقیبا ام پچھ دویم آئے کریم یا ایوہ اللزین آمنوا تک اللہ حق تکاتی ہی بائی مانو مسلمانو گبر مالو کوری مالو ہمشیرو نچیو بینیو بائیو بوزن والیو رب چھو فرماون مگر یہ تنوانو گبر مالن تو کوری مالن کیا یہ نکاح کرنا سندر کھوچتو اللہ تعالیٰ ہستیوت یوتا تندی کھوچنو کھاک ولا تموتن ین مریو مگر مرنے سے کس بچو تو کس بچے ہمیشہ روزن وول حضرتی ملک الموت اس سے پنس وقت اس پر مرن یم آئی تم درائی یم ین تم نیرن ہائن ہائن لایموت چکوئی ذات پاکی حضرتی اللہ جل جلالہ تیل کیا جو قرآن ونن ات آئی سندر ولا تموتن نین مریو مگر سوتی ونن الا وانتم مسلمون مرنویز گسی تو یاسین مسلمان ہمسائی گس مرنس پر شہادت دن یہازو سی اس نیک ہمسائی یہازو سی روت رشتہ دار حتال ایسوز اللہ تعالی ہن تیس کورا ام بدلو سون گر سانین خواتینن اوسن نماز ہن زیادہ اہتمام مگر اللہ تعالی ہن سوز کورا تیس یتی حض گو اس نماز ہن اہتمام رب العالمین ہن سوز تیس دامادا اسی حض پانس لچی سن کھوت ٹوٹ یعنی یہ گوس مرن ویزی کا اسی متعلق گواہی دن ولا تموتن الا وانتم مسلمون حالانکہ لفظ مسلمان پت حنفی چکا ژ شافی چکا ژ اہل حدیث چکا ژ جماعت اسلامی چکا ژ حنبلی چکا ژ مالکی چکا بچس پرت جائی ونن مسلمان ناو مز یس چ ناو پسند چیت اپناو کاتی ناو مسلمانن ہن مگر شرط چھ یاک اطی اللہ واطی الرسول یعنی عالمن پیرن فقیرن یا امامن کور کلام بوجو سارنی ہن سارنی عالمن ہن سارنی مقررن ہن سوری لٹریچر پڑھو عالمن پیرن فقیرن یا امامن کور کلام تول بر قرآن سنت تی چھ معیاری صحیح ونن وول کس چھ کیس چھ پرواے مگر وچھ اگر ام کلام وون یہ چھ آیس تابع اگر ام کلام وون یہ چھ سنت رسول اللہ مان نت اگر گنٹ دلیل ون یم سن وت غلط ہرگز بہ زان موت بر یم سن وت غلط ہرگز بہ زان موت بر استن تس جب تسبی ریش دستاری صحیح معیار قال اللہ قال رسول اللہ پتہ حنفی چکا شافی چکا اہل حدیث چکا حنبلی چکا مالکی چکا سری نا مبارک لفظ مسلمان تہ چھنہ کنہ جائے نہ قرآنس اندر نہ حدیثس اندر تت چھ مسلم مسلمین مسلمون یمنے الفاظن ہن ترجم چھ مسلمان وہ قرآن دپن مے تو تہی یہ نکاح کرنس اندر زندگی ہندین بیم شعبن اندر کھوجتو اللہ تعالیٰ یوت تہ کھوچن حق اور یاد گژھ تھون اس یوت ٹوٹ رب العالمین سہ تیوت کھوچن وول آسن رب العالمین یمس زیادہ بیم خدا سہ مقرب تو رستگار تو ٹوٹ در درباری حضرت اللہ اور کائناتس اندر ڈیرسٹ ون ساری کھوت محبوب رب العالمین کس محمد رسول اللہ تمن زیادہ خوف خدا اخ حدیث ون ام کس شرحس اندر واریاہن جائن پور مے یہ حدیث مسلم شریفس اندر صحیح روایت
کیا روایت کرن حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا اسو خوف خدا کیا گو خوف خدا کیا گو روایت کرن فرماون ایک دو چھ مین سجرس اندر آرام تراونچ وے رسول کریم صلی اللہ علیہ وسلم یم آئی تناول کرت کھپت نماز پڑھت آئی حجرس اندر وے امہ پتہ ون چھ آرام تراون مگر مے کن سپد مخاطب فرمایم عائشہ آز دی مے اجازت آز کرن رات راتس روزی رب العالمین آز کر بزار پار در درباری حضرت یم دپن ہر تہ سوئی تو بن تہ سوئی تم کرن فوصل پنس ایمانس چکا کن نہ نہ عبد ہو و رسول ہو خدا گو خدا یم چھ بندے خدا ہاں سید البشر ہاں افضل البشر ہاں سید المرسلین سید الاولین سید الاخرین مگر عبد ہو و رسول ہو عائشہ بی دیاز اجازت آز کر بزار پار رات راتس رب العالمینس مگر بوزن واجن تہ گھر واجن تسی ام المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہ یہ لج عرض کرنی مے تہ حض یی پسند یا رسول اللہ کیا منظر آسے تمہ حجر خاص یت اندر کائنات کی عظیم جوڑ آسے رات راتس تہجد نماز اندر زار پار کرن رب العالمینس مے کن تھیزو توجہ خواتین تہ بوزن کیا ام المومنین کرن بیان یمو لوگ تہجد نماز میانہ میانس حجرس اندر بہ گئیس دچھن کن کھڑا امی منز درو اگر خاندار پنہ گھر واجن نفل سنت تراوی فرض کھا تہ نماز ہچن خاطر پانس لڑ کر کھڑا جائز اوت نہ سنت رسول اللہ ہاں مگر کوشر مولوی اگر بوجھ دپہ ہے اگر امس ست نماز لوجن پیوس طلاق یہ دپ مے بی پانچ ساس نکاح پرنس یہ فوصل از درباری حضرت سید المرسلین ام المومنین کرن بیان تہجد لوگک الحمد شریف پورک مے پور پانس سی زن سور لوگک چشمانی مبارک کو گو سیر روان تیوت ووت اوس چشمانی مبارکن ریش مبارک گو تار رسول کریم زار پار در درباری حضرت فرماون زو ژور رکھوس یلی پاری بیہ ہتک ودن تیوت ووت چشمانی مبارکن اوس قمیض ہند بوٹم حصہ گو تار سید المرسلینس کیا منظر آسے نصب رات یل عظیم جوڑ آسے استغفار کرن در درباری حضرت اللہ ام المومنین کرن بیان یل بی کے رکھوس پر حجرہ خاص کی زمین اس تائیں وہ چشمانی مبارکن ہندوش اور یہ رود حال یتس کالس بلالن دس نبیر کی کریک اصلات خیرن من النوم اصلات خیر من النوم یا ایها الذين امنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون یہ حال چھ صحابہ کے بارن یہ حال چھ بزرگان دینن ہن یہ حال چھ اولیاء کاملین ہن حضرت فاروق اعظم رضی اللہ تعالی عنہ چرجی لش مربع میلن ہن حکمران اے کاش اجی حکمران یہ سیرت یہ زندگی ہند مطالعہ کرہن ژتجی لچھ مربع میلن ہند حکمران درو دریائے فرات کی بٹھ پیٹ پکن کی عمل پن سی ہونا اک وشن گرمی ہندس موسمس اندر جون جولائی اس اندر زیو نبر کرت اور یور دورن حضرت عمرن پرس پنن ساتھین اما پاگل گومت اما باور ہلکو اما گومت اما جی چوپ دپس نہ حض اس باسان تیل کیا دلیل اس باسان امس تریش لجم مگر دریاو آب کم دریائے فراتس آب گومت کم یہ نہ حض ہکن تریش چیت اوے دور دور کرن زیو نبر کرت حضرت عمر بیوٹ پتھر بتس دتن ات دپن لو مات کلبن علا شاتل فرات اے عمر اگر یہ ہون مودی چانس حکومتس اندر تریش داد یاد تھزی لکان عمر مسول یوم القیامہ اللہ تعالیٰ ہی جواب از کن حکمرانن دپ آب نہ حض فیس چھو دن بجلی نہ حض فیس چھو دن راشن نہ حض کرو دہ پندہ دہ انتظام ہاں یہ گھس مے وقت آسن بہرحال بس پنس گھرس اندر حکومت کر یمو از برو لوکن پولیس ڈنڈو رس تمن انسانیت کن غم گسارن ہز کتھا کرتو و اگر کرکا تمس کیا ونن اکس نش مذہبک دشمن اکھ دپکھ ہے یہ گو باد اعتقاد یہ گو نجدی اکس نش مذہبک دشمن بیس نش چھس وطن دشمن اے
یہ ہسا گوٚو مُلک دُشمن، یہ ہسا گوٚو باغی، أکِس نِش مذہبُک دُشمن، بیٚیِس نِش چھُس وطن دُشمن، خطا چھُم، چھُس دَپان ؤلِیَن صحابَن ہٕنٛز کَتھا کٔرۍتو. وۄنۍ ییٚلہِ أسۍ کَتھ چھِ کَران، لاسٹَس چھُ آسان بُزرگ سُنٛد جواب، نہ حظ بہٕ چھُس نہ بدل مسلکُک، زَن مےٚ دیٖن اوٚنمُت گَری. ؤلِو کَتھ کَرو حضرت اِمام ابوٗ حنیٖفہ رحمتہ اللہ علیہ سُنٛد، أمۍ سُنٛد شاگِردِ رشیٖد ابوٗ یوٗسُف کَران بیان. مےٚ دوٚپ اَکہِ دۄہ بہٕ وٕچھ ہا میون وۄستاد کِتھ پٲٹھۍ پَران تہجُدٕچ نٮ۪ماز، بہٕ تہِ گژھٕ ہا شٲمِل. اَمہِ پَتہٕ لٲج میٛٲنۍ وۄستادَن تہجُدٕچ نٮ۪ماز حضرت اِمام ابوٗ حنیٖفہ رحمتہ اللہ علیہ. سورہ یاسیٖن لوگُکھ پَرُن، اَتہِ ییٚلہِ آیہِ پوٚرُکھ وَم تازُل یوم ایُہل مُجرِمو، ییٚلہِ کرٛیک دِی رۄب العالمیٖن، مُجرِمو آز نیٖرِو الگ، نیٖرِو الگ. ابوٗ حنیٖفہن کوٚر اَکہِ طرفہٕ ریشہِ مُبارکَس تھپھ، گوٚو زیوٗٹھٕے چھُس اوسمُت، خشخاشَس برابر چھُس نہٕ اوسمُت کینٛہہ. اَکہِ طرفہٕ ریشہِ مُبارکَس تھپھ، بیٛاکھ اَتھٕ کوٚڑُن نٮ۪بر، کیٛاہ عرشہِ مجیٖد کیٛاہ آگاہ، ییٚلہِ یہِ کرٛیک دِکھ اَمہِ ساتہٕ کٔرۍزِ مغفرت نعمان بن ثابتَس. یا ایُہا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون. ترٛیِم تہٕ ٲخری آیہِ کریٖم، یا ایُہا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا. بھایی مانو، مسلمانو، گوٚبرٕ مالیو، کورِ مالیو، یہِ رِشتہٕ کَرنَس اَندَر کھوٗجتو اللہ تعالیٰ ہَس، یِم تۄہہِ شرطہٕ شرٲیِط کٔرمٕتۍ آسنو یہِ گوٚژھ آسُن پوٚز، مگر زیادٕ ذِمہٕ دٲری گوٚبرٕ مالنٕے آسان، زیادٕ ذِمہٕ وٲری گوٚبرٕ مالنٕے آسان. یِمو ووٚن کورِ، أسۍ حظ وٕچھوس کورِ ہِنٛزِ نظرِ، نۄشیٖن نظرِ نہٕ کینٛہہ، گَرٕ وٲتِتھ گژھِ یی ایمان آسُن. آز چھِ یِم گوٚبرٕ، آز چھِ یِم گوٚبرٕ مٲلۍ، بہٕ تہِ اوسُس اَکہِ ساتہٕ گوٚبرٕ مول، بہٕ تہِ آسہٕ بیٚیہِ ساتہٕ گوٚبرٕ مول. آز چھِ یِم وٕنکٮ۪ن گوٚبرٕ مٲلۍ، پگاہ آسن یِم کورِ مٲلۍ، دۄنوٕنی دَرٮ۪ن وَنن اللہ تعالیٰ، بایی مانن وَنن اللہ تعالیٰ، یَتھ معاملَس اَندَر، نِکہٕ کِس یا بیٚیَن معاملَن اَندَر، یِم تۄہہِ شرطہٕ شرٲیِط کٔرِو یہِ گوٚژھ آسُن قولِ صدیٖن. اور بَنَن چھِ یِمَن بٔچِیَن گژھِ غلطی، تۄہے ووٚنوُ کوٗر زانہون، گٔیَس غلطی سَمبٲلۍزِہون، یا یِمَن بَچنٕے گٔے کُنہِ ساتہٕ غلطی میٛٲنِس گَرَس اَندَر، یِمَن بٔچِیَن سۭتۍ پیغمبرَن گوٚمُت، صحابَن گوٚمُت، ؤلی خۄدایَن گوٚمُت، اَمہِ ساتہٕ چھُ کورِ مالٮ۪ن ذِمہٕ دٲری. ییٚلہِ تۄہہِ ووٚنوُ أسۍ وٕچھوس نیٚچی سٕنٛدۍ نظرِ، ییٚلہِ تۄہہِ پنٛنِس نیٚچی سٕنٛز غلطی کٔرِو برداشت، تَمہِ ساتہٕ کٔرِو أمۍ سٕنٛز غلطی تہِ برداشت. اَکہِ واقعہ سۭتۍ کَر اَتھ تھوڑا تشریح. آیہِ وَدَن وَدَن فاطمہ زہرا رضی اللہ تعالیٰ عنہا، ییٚمِس حظ فرمووُکھ الفاطمہ تو بِزت المنی، فاطمہ صٲب چھو میٛانہِ جِگرُک حِصہٕ. یِہوٚے آیہِ وَدَن وَدَن دَرخدمتہِ محمد رسول اللہ. گوٚبرا کیٛاہ دٔلیٖل؟ دوٚپُن حضرت علیَن حظ کٔرٕم تیز کَلٲمی، حضرت علیَن حظ کٔرٕم تیز پَرٲمی، میٛانہِ یِم دۄنوَے بٔچی بوزَن یہِ واقع، میٛانہِ یِم بٔچی تہٕ باقٕے کورِ بوزَن یِم واقع. وَدَن وَدَن آیہِ فاطمہ زہرا، اَبا جان ما چھُ ژےٚ تہٕ مےٚ ہیوٗ اَبا جان، اَبا جان چھُ محمد رسول اللہ. آیہِ وَدَن وَدَن، گوٚبرا کیٛاہ دٔلیٖل؟ حضرت علیَن کٔرٕم تیز کَلٲمی، بیٹا گژھ سا واپَس. بہٕ ہسا وَنہٕ حضرت علیَس پانَے، أمۍ ہیوٚت وَدُن، تیز کَلٲمی حظ کٔرٕن، حالانکہِ لٮ۪کھ ما ژارِ ہے، بدرد ما کَرِ ہے، چوب ما دِی ہے. سُہ تہِ چھُ تفسیٖرَن اَندَر آمُت کیٛاہ اوس مَسلہٕ، مگر مےٚ چھُنہٕ وقت تیوٗت وٕنکٮ۪ن، بہٕ کَرٕ ہا نَتہٕ وضاحت. بہرحال أکِس رٮ۪وایتَس اَندَر آمُت، فرمووُس بیٹا اوٚتانۍ وَنے مےٚ باسے تہِ مول، باسے تہِ مول، وۄنۍ چھُس یہِ فرماوان باسے تہِ محمد رسول اللہ. ژٕ نیر فوراً واپَس، اگر ژٕ واپَس گٔیَکھ نہٕ، مُمکِن ژےٚ خٕلاف گژھِ قرآن نٲزِل. عظیٖم مٲلۍ سٕنٛز یہِ عظیٖم کوٗر درٛایہِ واپَس حضرت علی سٕنٛدِس گَرَس اَندَر، مگر أتھۍ پٮ۪ٹھ کوٚر نہٕ بَس، یی اوس کرٛہَن ماز رسوٗلِ کٔریٖم سُنٛد، فرمووُکھَے اولادُنا اقبادُنا، اولاد چھِ سٲنۍ کرٛہَن ماز. کورِ مُتعلِق ہَے زیادَے کوٚرُکھ بیا، ییٚتٮ۪ن تہِ کۭتیٛاہ کورِ مٲلۍ آسن وٕنکٮ۪ن پریشان کورٮ۪ن ہِنٛدٮ۪ن معاملاتَن اَندَر، رۄب کٔرِن تِمَن چارٕ سٲزی سانہِ، پَردٕ کٔرِنَکھ سارنٕے. یی اوس کرٛہَن ماز رسوٗلِ کٔریٖم سُنٛد، ہُمِس فرمووُکھ ژٕ گژھ، مگر بیٚیِس طرفہٕ سوٗنٛچُکھ بہٕ وٕچھِ دٔلیٖل کیٛاہ. أکِس صحابِیَس دوٚپُکھ تَس حظ رٔتۍ علی ژھانٛڈُن یہِ کوٚت گوٚمُت، یہِ گوٚو ژھانٛڈنہِ اورٕ نہٕ حظ نوٚنُے، بیٚیہِ دِ نظر، دوٚپُن أمِس حظ پیٚمٕژ مسجِدِ نبوِیَس اَندَر بیٖمہٕ سۭتۍ نِنٛدٕر. أمۍ ییٚلہِ وٕچھ فاطمہٕ صٲب گٔیَم ابا جانَس نادَس، أمۍ دوٚپ وۄنۍ ما یِم سُہ تہٕ قۄران ما گژھِ نٲزِل. أمِس حظ پیٚمٕژ مسجِدِ نبوِیَس اَندَر نِنٛدٕر، یَتھ نہٕ قٲلیٖن ٲسۍ، ماربَل اوس، ڈَجِٹ اوس، نٔنی پَتھَر ٲس مسجِدِ نبوِیَس اَمہِ ساتہٕ.
اور کپر صادر اس روئی پٹھ وسمس ہا علی ستی کوتا برگزید یتن چون یہ تذکرہ رب کرنی جنت فردوس اندر تھے درج بلند تمن چھ صحابن من کیا شوانی ضرورت رضی اللہ عنہم وردو عنہ مگر اوتی گوس محمد رسول اللہ حضرت علی سینس روئی مبارکس میس لاریمس اتی پوس ناو یہ چھ لقب سوس میس متن سینس یا ڈیکس کے ان ساتس میس لاریمس فرمیس کم یا باتورا میانی میچ بچا وس تھود میچ من سگن والیا تھود وس امیل اش مسرائی ات وسن محمد رسول اللہ دبن شاید سو قران آمد مے خلاف وں کیا بنیم ہا وزلیو مگر گارنیو دون بوسن دیون صلا کرت محمد رسول اللہ یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا مگر یہ نکاح صدر یس اہم مسئلہ ست کر بہ اختتام سو گو مہر اگر یمے زباچے یمے چور بچے کھاندر بوٹ کنی جائے آسے ہیں نسن اس من دنوانی یا دائیو مزکی زانی ہے دفعی یہ کیا دلیل یہ کیا دلیل مگر وہ یہ کھاندر پتہ آسن وائی ما چھو جرم وائی ما چھو سزا وائی ما چھو گناہ بلکہ چھو عبادت نکاح چھو سنتی یوت یہ چھو عبادت میں چھو وقت بکر حوازات مگر ایک اڑی حدیث کو لفظی ترجمہ وانا اس میں تبرانی کے حوالے پور آغاز سندر فرمو رسول رحمتن اذا اتزوج العبد یعنی کام بندے مومن کام مسلمان نکاح چھ کرن اذا اتزوج العبد فقد استقبل نصف دین نکاح کرن سو چھ مسلمان سن نصف دین گسن مکمل نصف دین 50% دین اوے چھس بہ دپن امی حدیث موجود نکاح چھ سنت یوت یہ چھ عبادت نصف دین 50% گسن مکمل بشرطے کہ کن حدس تان اسلامی اصولن پیٹھ آس کن حدس تان ہیکو نہ سورے کرت کی اور ات بدل یہ کیسا یہ لڑکہ یا ام سن ولی مول وکیل دیوان چھ اچ ونن مہر حد کورس نہ شریعتن مقرر کی حد سس نہ شریعت سنگر وہ تی مہر ابو داؤد کی حدیث یمی صحابس فرمو ولو خاتمن من حدیث ششتر و جانی گو مہر ہا فاروق اعظمن کور نکاح کو صدیق دبن دای دای حد دینار دای حد دینار کہ وری گئے کور دیم نکاح کو صدیق دبن از دیم چرجی ساز دینار حد کورس مقرر بوٹ مہر سندر آمد تھاون قران مجید کی آیات مہر سندر آمد تھاون دی پوس مورا سندر آمد تھاون ملوک اکس بچی پیورس حج بیت اللہ تم کرنو تی سوائی الحمدللہ بیس بچی ہن تی شمی وارحان جائن ورمت یتر چی مہمان کیا بوان یہ واقع لدیانوی چاہی کی بچی پر کلمہ میں پرنو مولیس بوٹ کئی پرنو میں کلمہ انس پوس ناو گرجیت کور میں کورس تبسم ناو نس بیٹا کم چیزن کرکس مجبور چما آوی روب داب کے چما جسی لالچ کنس دبن نہ آخس گئیم تہنز عید نماز خوش عید گاس من سنس اس آمس اک دو بی حض چم روز پسند بہ حض اس سکھ اس تی وطن سہارس بت کھیور افطارس کرن افطار امہ پتہ حض کورم کی مطالعہ کلمہ پورن تمس بنو اس کشیر منز نکوک پروگرام جوانا گو تیار نکاح لکھ بی مول تی اوسس موج تی اوسس رشتہ دار تی اوسس وکیل اس ڈی سی اس ایس پی اس مائلی سندر بہت میل امس بچی پرس مس بیٹا مہر کتنا لکھیں گے دبن انکل مہر کیا ہوتا ہے مہر کیا ہوتا ہے امس ما پتا بھی شہر مس بیٹا آپ ڈیمانڈ کر سکتی ہیں اپنے ہونے والے شوہر سے ہسبینڈ سے دبن کتنے لاکھ دے گا اس نے لاکھوں کی بات نہیں ہے جو کچھ اس کے پاس گنجائش ہوگی تو دے گا دبن انکل مجھے کوئی مہر ضرورت نہیں میرے شوہر کو آپ ذمہ داری رکھیے یہ مجھے قرآن مجید کا ترجمہ سکھائے سکھ پت مسلمان بنن واجی کور دپن میون مہر گو قرآن مجید ترجمہ کشر مسلمان کوری چھن موج روز دو مگلن ڈسکو ڈانسی کریت یا ایوہ اللذین آمنوا اتقوا اللہ وقولوا قولا سدیدا الحمدللہ اچھ پکن یت گر اندر بین گر اندر چھن کانی اب نشان آسن موج روز دو کا بجے تائن لوج موج یتن ہمسائن دس چائے مستوراتن ماجن بین مسئلہ حل مگر حل
اسہ پزی پروگرام وی تیت تہ بہت مجلس من تہ نبر تہ ہے یت ون دین وی ونوک نا وی گوا یت دین یت نسا دین مگر یہ دینس کن رت قدم امی بچی دب امس تھو ذمہ داری پرنا مے قرآن مجید ترجمہ پتہ یل مے لوک اسلام آباد کن مولوین نچ ٹینچ پھلی ہی سینس پہ ہے ام کیا لوکھ یہ پتہ کر مے تمن تس وضاحت مے کہ یل امس سلمہ حض گو کلمہ طیبہ مہر یمس کون گو قرآن مجید ترجمہ بہرحال میانے عرض کرنک مقصد مگر میانو یمو دیو بکوچو سوز مے وہ شیچ عبدالحمید بدر گوا یمو میانو بکوچو دیو سوز مے شیچ سانہ طرف ونو سا ابو جی یس سانہ طرف چھن کانہ ڈیمانڈ مہرس متعلق الحمدللہ ذالک فضل اللہ یوتی ہی من یشا یم تہ ہکن میون واز پرن کیا کر ہے یم تہ ہکن ڈیمانڈ کرت ہے ابو جی اس کیاز آس مہرس اندر یوت اس کیاز آس نیت لاکھ ہمسائے کورن یل یوت اس کیاز آس یوت سن ہمسائے کورن یل یوت مگر یمو سم شاید ابو جی ان منصب دبک ابو جی اس ونیو سا سانہ طرف چھ مہرس متعلق کانہ ڈیمانڈ یہ سانن یمن گھر والن خوش گژھ تہ اس قبول الحمدللہ یا الذين آمنوا اتقوا الله وقولوا قولا سديدا مگر گبر مول تہ گژھ نہ کنگال لاگن کی بہ ضرورت سان خطبہ پرن پریتھ وز ژتجی ہن ورین تہ پورم آئین تہ پر یوتان زند بندو کھیت یل بوٹ کن اسم تیار رائنس پتم جمعہ وون مے واقعہ گرنیڈ ہیت یل اسم دروازس پہ اخ پن کڑن نبر تو وی چلائی ہے مے کن مگر بہ اس تم سات پڑن کال رسول اللہ پتہ آو سرنڈر کرن دپن مے دی حض معافی بہ اس آمت ژے گرنیڈ لائن ژے حض پورت کال رسول اللہ بہ حض بدلیوس بہ حض چھس وی کتاب سنتک دعوا دار بہ کیاز مے کیاز یہ کمزوری ونکن یہ پوز ونس گوبر مالن پز نہ کنگال لاگن یہ تم پنہ کور متعلق پگہ پسند کرن یہ تمن پنن کورن متعلق پسند آسہ تہ گھک یمن کورن متعلق تہ آسن اگر گوبر مالن طاقت آسہ قرآن ونک تیل کن تارا خزانوں کے خزانے کوئی پابندی نہیں خزانوں کے خزانے اگر طاقت آسہ بلکہ اکس روایتس اندر اگر گوبر مول پن نش دی خاندار پنہ گھر واجن دی کوئی عہدس برابر سن زیادہ دتنس نیچ کن ذہن تمہن الگ ثکر بہ دماغس اندر تم مول دن ہے زیادہ لکھن چھ مگر یل طاقت آس یل طاقت آس کانس پنژہ ساس طاقت پنژائے دی کانس وہ طاقت وہ دی کانس وہ کروڑ طاقت وہ ارب طاقت وہ خرب طاقت میں لکھوں گا یمس یہ طاقت سہ دی نکھ وال اخ اکہ مثال سی تر وہ یہ کت فکر اسلام آباد لکھ بیس خوجس نکاح نوش چس انی میری وضاحت کر دن ات ات کیا مخت چھکت نہ حض ات کیا پرف ٹھہ حض چھکت مخت لہذا شریعت مطابق لکھس شیٹھ ساس کور مالو کر نت بچارو کھین تمو دب یہ حض یہ ون اس تسلیم مثال صاحب کور مول دپان یہ ون دن تیل لکھس شیت ساس لکھ مے شیت ساس بی وری اس امس خوجس کور کر نکاح بنس پارن سوئے صاحب آز کیا لکھو اتھے پہ کور مے شرح دن حض حالات ہن پتہ آز کیا ون لکھس پانچ لچھ روپیے توتہ مس گو چی کور لگ پانچ لچھ نوش چی لگ شیٹھے ساس بہ سی نا کرائے مل بہ سی اسلام ترجمان ان شاء اللہ بہ لکھے تی یہ گوبر مالن طاقت آس یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا اگر یمن اصولن پہ یمو ہاں بیاکھ حدیث ون یم سب اپریشیٹ کر پن بچن دونونی اخ غیر حضیر وکالتن تو بیاکھ حاضر یتن عابد حسین صاحب اخ غیر حضیر یہ مختار صاحب بیتن حاضر بیاکھ بہ کر اپریشیٹ اگر آز بروٹ ترہ وری پنژہ وری پندہ وری ریش تھیت اس مہاراج یون سرسی علاقس آس بس اپریشیٹ کران ات سنتس مبارک کران تو دعا کران زندگی اندر دین یمن توفیق بی سنتن تہ عمل کرنس بیس اپریشیٹ کران یمو بچو سوز مے شیخ مے اس اراد بہ پرناون نکاح یت مولانا تاری صاحب نمبر اکھ اس جیلس اندر نمبر زٕ سوز یمو دونوئی بچو شیخ دوپک ہے سون ابو جی دنیاہس نکاح پارن
تم لوک دپان اسہ خوش قسمت ام پور نکاح تو اس کیاز پرنائی بیس ات مے دپ یہز کت تہ صحیح نمبر 3 مے دپ بہ کر سنتس عمل فاطمہ زہرا اس پور پانے نکاح رسول کریم صلی اللہ تعالی علیہ وسلم امین تعز یتن بوٹ کن بے چھس اپریشیٹ کرن ایمو دنوئی گبر مالو سوز مے شیخ سانی خاطر نہ کا سال کال کرن اس چمو چائے حالانکہ مے کری مے پج ہتی تی ایمن ونیا مے نہ بات کھیو ایک بہ ہمسائے یہ بھی رشتہ دار کھاوک تت کھیو تی تیت دال سی اندر کرو ہمو دپ نہ چمو چائے الحمد للہ بس اپریشیٹ کرن اور اخ حدیث ون بات متعلق اتھے تو یاد مسلم کے حوالہ روی ابو ہریرہ دپن عبدالرحمن بن عوف رضی اللہ تعالی عنہ یا اک دو در خدمت محمد رسول اللہ یہ دہ یار بیش تین اندر صلی اللہ علیہ وسلم عبدالرحمن بن عوف دہ یار بیش تین اندر وچو لکٹ حدیث من کتان مسلن نیر جواب یہ آو سفید قمیض وچو کمس لیدر داغ رسول اللہ صلی اللہ علیہ وسلم فرموس ما ہزا یہ کیا سا چھ یہ کیا چھ قمیض لیدر داغا پیمت دپن مے کور نہ اوتر نکاح اگر برات کان تصور آسی ہے نکاح عبدالرحمن بن عوفس گڈنک برات کس گھس آس محمد رسول اللہ ہمن پتہ مین یارن کور نکاح آج کور مال روب داب تر ہے سورے گو معاف مگر سالس اندو نش گھن ساری آن اس دوس واریہ قبیل بوڑ اس رشتہ واریہ کور مول دپان ظہر باشک ملک تیل رشتہ دار بیان کھا رشتہ دار یہ آسمان آسان بیا پھوٹمت یا کن مز درومت سارے رشتہ تہ ہمسائے تہ یار دوس تہ برات اگر تصور آسی ہے تیل آسی ہے گڈنک برات محمد رسول اللہ ام پہ دس مبارک چھ و پس نا ماض روز دہ کس اس گونی ڈیکوریشن کرنے کس اس یا وازوان کم اسی سن کم اسی بنمت کہیں چیز نہیں ہمو مز فرمائس مہر دتھا مہرچ اہمیت دپن اہن حظ مہر دتم کوتا دت دپن خزرا برابر سون خزرا برابر ام مز تر زیور تہ بن مہر آسا مبارک چھ ام پہ پس ولیم کورتا اہم چیز نوش نن پتہ یل گوبر مول وٹھل یت ونان کشر پاٹ گھر دی دعوت عام دعوت جائز یوت نا لازمی سنت رسول کریم مگر یہ چھ عجیب بگاڑ مت لکن ہند ذہن دپان ہے نہ یہ گو اسرا سہ رن سا حدس اندر زی سین رن تری سین رن اکوی سین رن ولیم دعوت چھ مسنون دعوت پسندیدہ دعوت رسول کریم سنس عبدالرحمن بن عوفن دپ نہ ولیم کورم نا کی ام من نیر ہمن تہ جواب یل اس ون بخاری شریف حدیث اور دپان نہ ابو حنیف آوا گوڑ کن امام بخاری عبدالرحمن بن عوف ژوہ گھنٹہ ات مگر یہ حدیث چھ نا بوزمت ام سات آسہ کن جائے دپان نہ ولیم نے کورم فرمائس ولیم ولو بشاتن نیر گھر کر ولیمچ دعوت اگر اکوئے ژھاوج آسی مارنک طاقت اگر اکوئے ژھاوج مارنک آسی طاقت ہمسائے کھاو سنت رسول اللہ اگر یمن اصولن پہ یو عربک لوک ہونین رچن کورین مارن آج تھی برابر پری اسلامک پیریڈ کور نا بوجھ تاری کنڈ پھٹن یہ معاشرن پھاٹن آمت یہ لوٹ دارو پھاٹن آمت سر دارو چرس دارو سود دارو لون دارو رشوت کیو دارو امس کرور بت بنے رشوتس اندر سودس اندر چرسس اندر ہاں سہ لاگ نا وازوانس پنچا لچھ روپیہ اد کیا کر سہ دی نا الٹرو گاڑی سہ یہ سکوٹر اد کیا کر تمس لوٹچ دولت چی میان عرض کرنک مقصد نت کور شہجار یہ بونی نار کی نبی رحمتن فرمو یم زکور نکھ واج زبین نکھ واج قیامت کی دو کرس شفاعت محمد رسول اللہ مے تی گئی ژتجی وری تبلیغ کرن بڑین بڑین مجلسن اندر سرسی برس گیرس اندر خدا سنی مدتہ ست عرب دنیا مز تاریخن جائن کن جائے چھ مے نظر گومت یم نچو وول نکھ بہ کرس شفاعت حالانکہ نچو تہ کرہن مازک حصہ پراپرٹی سی نیون زیادہ مگر فرموک یم کور واج نکھ یم بین واج نکھ یم کس سود کور نکھ والنس یتیم کور نکھ والنس بس ونان اگر غیر مسلم کور نکھ والنس اندر تہ سادو جائز پہ ات تی اجر عظیم حضرت رب ال
اور یہ بنی شفاعت بویس اچھنا باجے تہمت لاگر یم چھن شفاعت مانن وسالت مانن شفاعت مانن البت برنن برمجن قبرن ہز نکے تمن عملن ہز یم بیان کے رسول کریم تات مس یتی باین ذمہ داری بین ازو نظر دیون بین ذمہ داری باین عزت تو کرزو خیال مالن عزت تو کرزو خیال رشتہ کی عزت تو کرزو خیال نئیس گرس اندر کرزو تیس محنت نئیس گرس اندر کرزو سو ادب تی احترام نئین گرن اندر وات کرزو کوشش پن زندگی اسلام کس رنگ اندر رنگنی کوشش کرزو سائرہ بانوز بجائے فاطمہ زہرا سن سیرت پڑھاؤ فاطمہ زہرا سن سیرت پڑھاؤ فلمی ہیروئنن بجائے ام سلمہ سن سیرت پڑھاؤ حضرت عائشہ سن سیرت پڑھاؤ خدیجت الکبرا سن سیرت پڑھاؤ حضرت زینب سن سیرت پڑھاؤ یہی بن سانی یم دنیا خاطر تہ کامیابی آخرت خاطر تہ کامیابی بس دعا کران اختتامس پہ اللہ تعالیٰ پوشنائن من نکاح دنونی درین کرنک آباد کتاب سنت ست کرنک آباد دین ست کرنک آباد دین دنیا ست کر پنہ موزی یم منتظر پنن پردن تمن گوبرن تم نبر کن پردن یم نبر کن منتظر بہ کر سی دعا یمن دنونی جوڑن اس اکہ روایت آمت فاطمہ زہرا کو رسول کریم عرش مجید کیا آگا اللہم بارک لہما اللہم بارک لہما و جمعہما بالخیر و صلی اللہ علی النبی و علی آلہ و اصحابہ اجمعین آمین یا رب العالمین یہ چائے کپ انتظام اس کرمت ساری بہن چیو چائے اس کرت معزز مہمان گئے استی السلام علیکم فز بخشاون امس مختار صبس چوا بخشاون چوا بخشاون بیس چوا بخشاون عابد حسین نی خاطر چوا بخشاون چوا بخشاون تای چھا تند خاطر قبول تند خاطر شاہ قبول بیٹا تای شاہ سا قبول چھا سا قبول چھا سا قبول الحمدللہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی سید الانبیاء والمرسلین وعلی آلہ واصحابہ اجمعین آمین یا رب العالمین یتن بیاکھ یہ کرنا ان کو تھا یہ سب کرتا اسے تم تی کرے کرے تمہیں ہو لائٹ ہاؤس یہ تعارف اچھا اچھا
Bakmayı yapsın.